ووٹ ترٛاوُن چھُ حق، ڈانس کرُن کتہِ چھُ؟ أسۍ دپان چھُ، ہے، مجلس کرو سُلے لاگ، کیازِ؟ یِم سانہِ ماجہِ بیٚنہِ ہٮ۪کن نہٕ مجلس منٛز یِتھ۔ امہِ دۄہ کتہِ چھِ یہِ کتھ؟ راتھ اوس اکھ ویڈیو یتھ منٛز غیر ٲسۍ وٕچھان، غیر مہذب لُکھ ٲسۍ وٕچھان، مردن منٛز آسہٕ زنہِ ژرِ پوٚپ کران، پننہِ بدنُک پُرزٕ پُرزٕ ٲسۍ تِم ہلاوان، کیٛاہ سا مےٚ آو فلٲنۍ شخص، بہٕ چھَس اتھ پارٹس سۭتۍ، بہٕ چھَس اتھ فرقس۔ یِم ترٛاوَن أمِس پگاہ جنتس کُن، ییٚتٮ۪تھ حرام، فعلِ حرام اوٚن أمۍ انجام۔ یہِ انجام انن وٲلۍ کم چھِ أمِس پٔتۍ کِنۍ؟ یہِ چھُس بہٕ، یہِ چھُکھ ژٕ۔ ووٹ ٹھیٖک، بٮ۪مار چھُ تُلُن نکھس نیر، حقے چھُس، چُناوے چھُس، مگر یہِ ڈانس کتہِ چھُ اَسہِ؟ یہِ کتھ کِتابہِ منٛز چھُ ژٕ کڑٕنۍ پنٕنۍ موج، ژٕ کڑٕنۍ پنٕنۍ خاندارِنۍ، پتہٕ یی سۄ نامحرمن منٛز، پتہٕ لاگہِ سۄ ژرِ پوٚپ کرُن، آوے، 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 آوے۔ کۄس بلاے ملک الموت آوا؟ آو کُس؟ آو شیطان، ژٕ لٲگِتھ منٛزباگ نامحرمن منٛز۔ بہٕ تہِ چھُسس پٔتۍ کِنۍ ژرِ پوٚپا کران۔ کانٛہہ مےٚ باسے نہٕ تِم زٕ زنہِ تس منٛز کینٛہہ، یِم تٔمِس أتھۍ پٔتۍ کِنۍ جوان ٲسۍ، مرد تمام ٲسۍ۔ مےٚ ٲسۍ باسان زٕ مرد چھِ ہُم، باقٕے چھےٚ زنہِ۔ غیرت کوٚت گٔے؟ کردارِ فاطمیہ کوٚت گوٚو؟ یِم سٲنۍ جمعہ پرٕنۍ، یِم سانہِ مجلس بوزنہِ کوٚت گٔے؟ یِم سانہِ مرثی پرنہِ کوٚت گٔے؟ آیا دیٖن چھا تِتسٕے کالس ییٖتِس کالس جمعہ چھِ؟ دیٖن چھا تِتسٕے کالس ییٖتِس کالس مرثی چھےٚ؟ دیٖن چھا تِتسٕے کالس ییٖتِس کالس مجلس چھےٚ؟ امہِ پتہٕ چھُنہ دیٖن؟ کانٛہہ غٲرت مند مرد درٛاو نہٕ تِمن ونہِ ہا، "اے ہمشیرو، تُہۍ نیٖرتو حظ جان تہٕ بہتر حظ چھُنہٕ یہِ گژھان۔"